پَکھ سا، تھاو سا دھیان۔ ماڈرن ہسٹری ہُنٛد چھُ لیکچر نمبر تھٲڈ، MCQ کِس فارمس منٛز چھِ أسۍ یہِ کمپلیٖٹ کران ہسٹری۔ بہتر گوٚو دھیان تھٲیِکھ ژٕ، پرٛٮ۪تھ کُنہِ ایگزامس خٲطرٕ چھُ یہِ امپارٹنٹ پرٛٮ۪تھ کانٛہہ سیشن۔ ٹھیٖک چھا؟ پَکھ تھاو دھیان۔ Arrange the following national events in chronological order، یعنی یِمو منٛز چھُ وَنُن گۄڈٕنیُک کُس ستیاگرہ گوٚو، تَمہِ پَتہٕ کُس ستیاگرہ گوٚو۔ ٹھیٖک چھا؟ ٹھیٖک چھُ۔ وٕچھ، گۄڈٕنیُک اکھ کُس گوٚو؟ گۄڈٕنیُک اکھ گوٚو چمپارن۔ ٹھیٖک، چمپارن گوٚو گۄڈٕنِکِس نمبرس پٮ۪ٹھ کیٛاہ یی؟ چمپارن۔ چمپارن ستیاگرہ گوٚو گۄڈٕ، اَمہِ پَتہٕ گوٚو احمد آباد مِل سٹرائیک۔ گوٚو اَمہِ پَتہٕ گوٚو احمد آباد مِل سٹرائیک۔ تَمہِ پَتہٕ کیٛاہ گوٚو؟ تَمہِ پَتہٕ گوٚو کھیڑا ستیاگرہ۔ تہٕ تَمہِ پَتہٕ گوٚو ستیاگرہ اگینسٹ راولیٹ ایکٹ۔ ٹھیٖک چھا؟ گوٚو جواب کیٛاہ بَنہِ تیٚلہِ؟ گوٚو 1 چھُ، 1 پٮ۪ٹھ چھُ سٹارٹ۔ ٹھیٖک، دوٚیِم آپشن کُس یی؟ 3۔ گوٚو 1، ییٚتٮ۪ن چھُ 2 تہٕ کینسل، 1 3، یہِ ہیٚکہِ ٲسِتھ، یہِ اکھ تہِ کینسل۔ گۄڈٕنیُک اکھ یی 1، دوٚیِم اکھ کیٛاہ یی؟ دوٚیِم اکھ یی 3، ترٛیٚیِم اکھ کیٛاہ یی؟ 2۔ گوٚو 1 3 2۔ زٕ آپشن چھِ سیم، 1 3 2 4، 1 3 2 4۔ گوٚو یا یہِ نتہٕ ہُہ، دۄیو منٛز چھُ اکھ جواب۔ ٹھیٖک چھا؟ ٹھیٖک چھُ۔ مگر وۄنۍ یُس یہِ راولیٹ ایکٹ چھُ، یہِ دراصل کیٛاہ چھُ؟ باقین مُتعلق بوٗزاوُتھ ژےٚ چمپارن، کھیڑا، احمد آباد، ستیاگرہ اگینسٹ راولیٹ ایکٹ۔ چلو، راولیٹ ایکٹ بوزکھ ژٕ کیٛاہ گوٚو۔ راولیٹ ایکٹ، یُس یہِ راولیٹ ایکٹ چھُ، یہِ کر چھُ یِوان؟ یہِ چھُ یِوان 1919س منٛز۔ 1919۔ پاس کیٛازِ چھُ یہِ گژھان؟ یعنی پاس کیٛازِ چھُ گژھان؟ وجہ کیٛاہ چھُ اَتھ؟ اَمیُک یُس کنیکشن چھُ، سُہ چھُ گۄڈٕنِکِس ورلڈ وارس سۭتۍ جُڑِتھ۔ ٹھیٖک چھا؟ یُس راولیٹ ایکٹ چھُ، اَمیُک یُس کنیکشن چھُ، کنیکشن اَمیُک کَتھ سۭتۍ چھُ جُڑِتھ؟ فرسٹ ورلڈ وارس سۭتۍ۔ فرسٹ ورلڈ وارس سۭتۍ چھُ اَمیُک کنیکشن جُڑِتھ، یُس کر گوٚو سٹارٹ؟ جُلاے 1914س منٛز۔ جُلاے 1914س منٛز۔ اَتھ سۭتۍ چھِ اَمِکۍ کنیکشن جُڑِتھ۔ یِم وۄنۍ برٹشٲرٕز چھِ، برٹشٲرٕز کیٛاہ کرن؟ برٹشٲرٕز چھِ آسان، یِم برٹش چھِ، یِم چھِ واریاہ زیادٕ آسان انوالو کتھ منٛز؟ أتھۍ فرسٹ ورلڈ وارس منٛز۔ کتھ منٛز؟ فرسٹ ورلڈ وارس منٛز چھِ آسان برٹش واریاہ زیادٕ انوالو، فرسٹ ورلڈ وارس منٛز۔ کتھ چھِ سمجھ یِوان؟ کیٛاہ ووٚنُے ژےٚ مےٚ ییٚتھٮ۪ن؟ راولیٹ ایکٹ چھُ یِوان 1919س منٛز۔ فرسٹ ورلڈ وار چھُ گژھان سٹارٹ، یعنی اَمِکۍ یِم کنیکشنز چھِ، تِم چھِ فرسٹ ورلڈ وارس سۭتۍ جُڑِتھ، یُس سٹارٹ چھُ گژھان جُلاے 1914س منٛز۔ تہٕ یِم برٹش یِم چھِ، یِم چھِ انوالو آسان واریاہ زیادٕ کتھ منٛز؟ فرسٹ ورلڈ وارس منٛز۔ ٹھیٖک چھا؟ ہپٲرۍ چھِ یِم سونٛچان، برٹش چھِ زیادٕ انوالو ورلڈ وارس منٛز۔ اگر انڈیاہس منٛز کانٛہہ ریولوشنری ایکٹیویٹی گژھِ، تتھ بچاونہٕ خٲطرٕ چھُ اکھ ایکٹ پاس کرُن۔ ٹھیٖک چھا؟ یعنی انڈیاہس منٛز اگر کینٛہہ ریولوشنری ایکٹیویٹی چھِ پاس، یا ایکٹیویٹی چھِ گژھان، کینٛہہ ریولوشنری ایکٹیویٹی، یعنی حملہٕ چھُ کُنہِ جایہِ گژھان یا کینٛہہ چھُ کُنہِ جایہِ گژھان، دنٛگہٕ فساد چھُ کُنہِ جایہِ کینٛہہ گژھان، تِم سپریس کرنہٕ خٲطرٕ، یعنی تِم رُکاونہٕ خٲطرٕ کیٛاہ کوٚر یِمو پاس؟ Defence of India Act 1915۔ Defence of India Act 1915، یہِ کوٚر یِمو پاس۔ تہٕ یہِ کتھ پٮ۪ٹھ روزِ؟ اکھ روزِ ورلڈ وارس منٛز، during First World War، First World War۔ امہِ پتہٕ تہِ روزِ، ییٚلہِ ورلڈ وار ختم گژھِ، تمہِ پتہٕ روزِ 6 منتھن۔ کُس؟ ڈِفیٚنس آف انڈیا ایکٹ 1915۔ کیازِ؟ انڈیاہس منٛز ریولوشنری ایکٹیویٹیز رُکاونہٕ خٲطرٕ، تِکیازِ برٹش چھُ تمام انوالو کتہِ؟ فرسٹ ورلڈ وارس منٛز۔ امہِ پتہٕ چھِ گژھان کٲم، نومبرُک چھُ رٮ۪تھ آسان، نومبر 1918 چھُ آسان ٹایم، فرسٹ ورلڈ وار چھُ ختم گژھان، فرسٹ ورلڈ وار چھُ اینڈ گژھان۔ ٹھیٖک چھا؟ اینڈ گژھان۔ امہِ پتہٕ کیٛاہ چھِ کٲم کران؟ برٹشس چھِ وۄنۍ پَیی 6 رٮ۪تۍ بعد مۄکلہِ ڈِفیٚنس آف انڈیا ایکٹ أتھی۔ Defence of India act 1915 یُس چھُ، اَتھ گژھِ اینڈ وۄنۍ، تِکیٛازِ اَکھ اوس یہِ جوٗرِنٛگ وار، اَمہِ پَتہٕ اوس یہِ 6 رٮ۪تَن، اَمہِ پَتہٕ ییٚلہِ فٔسٹ ورلڈ وار ختم گوٚو، اَمہِ پَتہٕ کۭتِس کالَس روزِ یہِ؟ 6 رٮ۪تَن۔ ٹھیٖک، اوس اَمیُک کٕلیر کَٹ کَتھ۔ اَمہِ پَتہٕ چھُ ڈِفٮ۪نس آف اِنڈیا ایکٹ یُس چھُ، 6 رٮ۪تۍ بعد چھُ آسان اَمیُک اینڈ پیٖریڈ ووتمُت۔ مگر برٛٹِشٲرٕس یِم چھِ، برٛٹِشٲرٕس کیٛاہ چھِ وَنان؟ یِم چھِ کھوژان کَتھ چیٖزَس؟ گۄڈٕنِچ چیٖزَس چھِ یِم اِنڈین نیشنلِسٹَن کھوژان۔ دوٚیِم کَتھ چھِ یِم کھوژان اِنڈیہِکۍ ریولوٗشنٔری ایکٹِوِٹیٖز یِم گژھن وۄنۍ۔ ریولوٗشنٔری ایکٹِوِٹیٖزَن چھِ یِمَن یِم کھوژان۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ چھِ گژھان کٲم، سر سِڈنی راولٹ چھُ آسان، مطلب یِم برٛٹِشٲرٕس چھِ، یِم چھِ اَکھ کٔمنِٹی بَناوان، ییٚمیُک ہیڈ چھُ آسان کُس؟ سر سِڈنی راولٹ۔ ٹھیٖک چھا؟ سر سِڈنی راولٹ۔ یہِ چھُ وَنان کیٛاہ؟ یُس تۄہہِ ڈِفٮ۪نس آف اِنڈیا ایکٹ چھُ، defence of India act 1915، defence of India act 1915 یُس چھُ، یِہوٚے کٔرِو تُہۍ ایکسٹینڈ، یعنی یِہوٚے بڑٲیِو تُہۍ اِنڈیفِنِٹ پیٖریڈس خٲطرٕ، اِنڈیفِنِٹ پیٖریڈس خٲطرٕ۔ کُس؟ ڈِفٮ۪نس آف اِنڈیا ایکٹ 1915۔ گوٚو، راولٹ ایکٹ کَتھ چھِ تیٚلہِ وَنان؟ راولٹ ایکٹ چھِ وَنان تیٚلہِ کَتھ؟ یُس ڈِفٮ۪نس آف اِنڈیا ایکٹ چھُ، یِہوٚے ایکسٹینڈ کَرُن اِنڈیفِنِٹ پیٖریڈ خٲطرٕ، تٔتھۍ چھِ وَنان تیٚلہِ کیٛاہ؟ راولٹ ایکٹ، یعنی ڈِفٮ۪نس آف اِنڈیا ایکٹ 1915 ایکسٹینڈ کَرُن اِنڈیفِنِٹ پیٖریڈ آف ٹایم، أتھۍ چھِ وَنان راولٹ ایکٹ 1919۔ راولٹ ایکٹس یُس آفِشل نیم چھُ، اگر ووٚننے وَن سا راولٹ ایکٹس آفِشل ناو کیٛاہ چھُ؟ آفِشل نیم دٔپزٮ۪س Anarchical and Revolutionary Crimes Act 1919۔ Anarchical and Revolutionary Crimes Act، Crimes Act 1919۔ ٹھیٖک چھا؟ کَتھ چھےٚ سمجھ یِوان؟ مےٚ کیٛاہ کیٛاہ ووٚنُے ژےٚ؟ یُس یہِ راولٹ ایکٹ چھُ، ایگزامس منٛز چھُ مٔنٛزۍ ترٛاوان کوسچن، وَن سا کٔمۍ سٕنٛدِس ٹایمس پٮ۪ٹھ گوٚو یہِ پاس؟ دٔپزٮ۪س لارڈ کیمسفورڈ۔ لارڈ کیمسفورڈ کِس ٹایمس منٛز گوٚو یہِ پاس؟ اتھ منٛز پرووِجنز کیٛاہ ٲسۍ؟ پرووِجنز کیٛاہ ٲسۍ اتھ منٛز؟ گۄڈٕنیُک پرووِجن اوس راولٹ ایکٹس منٛز، پولیس ہیٚکہِ کانٛہہ تہِ جگہ سٔرٕچ کٔرِتھ۔ پولیس ہیٚکہِ کانٛہہ تہِ جگہ، کانٛہہ تہِ جگہ سٔرٕچ کٔرِتھ۔ کمہِ ورٲے؟ وارنٹ ورٲے، without a warrant, without a warrant۔ کٔژ پرووِجن گٔے؟ اکھ پرووِجن۔ دوٚیِم پرووِجن کیٛاہ اوس؟ دوٚیِم پرووِجن اوس کُنہِ تہِ ہاوُس، یعنی کُنہِ تہِ مکانس ہیٚکہِ پولیس سٔرٕچ کٔرِتھ وِدآوُٹ اے وارنٹ۔ پولیس ہیٚکہِ کُنہِ تہِ جگہس، کُنہِ تہِ ہاوسس سٔرٕچ کٔرِتھ without a warrant, without a warrant۔ کٔژ کتھ گٔے؟ گٔے زٕ کتھ۔ ترٛیٚیِم کتھ کیٛاہ چھِ؟ اگر کٲنٛسہِ پٮ۪ٹھ شک گژھِ، أمِس تھاون 2 ؤرین جیل وِدآوُٹ ٹرایل، یعنی أمِس پٮ۪ٹھ چلہِ نہ چلہِ کیس، نہ ہیٚکہِ ؤکیٖل کٔرِتھ، نہ بوزِ أمۍ سٕنٛز دٔلیٖل کانٛہہ۔ گوٚو سسپیکٹڈ آف ٹیررزم، یعنی شک کِس بُنیادس پٮ۪ٹھ کٔژن ؤرین جیل؟ 2 years, 2 years. ٹھیٖک چھا؟ گوٚو یہِ اکھ کتھ۔ خٲطرٕ یُس راولٹ ایکٹ چھُ، امہِ خٲطرٕ بنہٕ، اگر وۄنۍ کُنہِ جایہِ انقلاب زندہ باد یا کُنہِ پٮ۪ٹھ پوسٹر ووسٹر ٲسۍ چپکٲیِتھ، تتھ پٮ۪ٹھ تہِ ہیٚکہِ قونوٗنی کاروٲیی گٔژھِتھ۔ ٹھیٖک چھا؟ یہِ چھُ راولٹ ایکٹ ونان۔ امہِ خٲطرٕ بنٲوکھ سپیشل کورٹ، سپیشل کورٹ بنٲیِکھ امہِ خٲطرٕ، یتھ منٛز کٔژ جج چھِ بیٚہوان؟ ترٛےٚ ہائی کورٹ جج۔ امہِ ساتہٕ 1919 کِس ٹایمس پٮ۪ٹھ ترٛےٚ ہائی کورٹٕکۍ جج۔ ٹھیٖک چھا؟ اگر یِم ترٛےٚ، یُس یہِ کورٹ چھُ، اگر اتھ منٛز گِلٹی آو کانٛہہ نفر وننہٕ، یہِ ہسا چھُ گِلٹی، أمۍ ہسا چھُ یہِ جُرم کوٚرمُت، امہِ کھۄتہٕ ہیوٚر ہٮ۪کہٕ ہو نہٕ، ایبو ہٮ۪کہٕ ہو نہٕ اپیٖل کٔرِتھ پتہٕ کینٛہہ۔ ٹھیٖک، یِم گٔے اَمِکۍ پرٛووِجنٕز۔ کَتھ چھِ سمجھ یِوان؟ بیٛاکھ کیٛاہ پرٛووِجن اوس اَتھ منٛز؟ Provision number 4۔ بیٛاکھ پرٛووِجن کیٛاہ اوس؟ پبلِک گیدرِنٛگ گژھِ ہے نہٕ کُنے جایہِ، یعنی لُکھ ہیٚکہِ ہن نہٕ أکسٕے جگہس پٮ۪ٹھ سٔمِتھ کینٛہہ۔ پبلِک گیدرِنٛگ گٔے بینڈ۔ ٹھیٖک چھا؟ پبلِک گیدرِنٛگ گٔے بینڈ، چاہے فیسٹِول آسہِ ہے، یعنی تیوہار آسہِ ہے کانٛہہ، فار ایگزامپل عیٖد آسہِ ہے یا دیوالی آسہِ ہے، لُکھ ہیٚکہِ ہن نہٕ یِکوَٹَے سٔمِتھ کینٛہہ، یا بیساکھی آسہِ ہے یا کلچرل کانٛہہ ایکٹیوِٹی آسہِ ہے، لُکھ ہیٚکہِ ہن نہٕ أکسٕے جگہس پٮ۪ٹھ گیدر گٔژھِتھ کینٛہہ۔ پیٖسفُل پروٹیسٹ تہِ اوس نہٕ الاوُڈ کینٛہہ۔ پیٖسفُل پروٹیسٹ تہِ اوس نہٕ الاو کینٛہہ، نو، not allowed. کَتھ چھِ سمجھ یِوان؟ بیٚیہِ اَمہِ پَتہٕ یِم اِنڈیہِکۍ یِم مٮ۪مبٲرٕس ٲسۍ، اِنڈیاہَس منٛز یِم مٮ۪مبٲرٕس ٲسۍ، تِہُنٛد کیٛاہ رِیَکشَن روٗد اَتھ خلاف؟ یِم کونسلس منٛز مٮ۪مبر ٲسۍ، یعنی برٹش کونسلس منٛز یِم مٮ۪مبر ٲسۍ، تِمو کوٚر اَتھ کہِ پروٹیسٹس خلاف کیٛاہ کوٚر تِمو؟ یعنی برٹش کونسلس منٛز یِم مٮ۪مبٲرٕس ٲسۍ، تِمو کوٚر اَتھ خلاف پروٹیسٹس منٛز کیٛاہ؟ پروٹیسٹس منٛز کوٚر تِمو ریزاین۔ تِمو کوٚر کونسلس منٛز ریزاین، یعنی تِم روٗدۍ نہٕ تَمِکۍ مٮ۪مبر کینٛہہ۔ یَتھ منٛز خاص خاص ناو چھُ یِوان گۄڈَے محمد علی جناح۔ محمد علی جناح کٔژ گٔے؟ گٔے اکھ ناو۔ دوٚیِم اکھ ناو مظہر الحق۔ مظہر الحق کٔژ گٔے؟ زٕ۔ ترٛیٚیِم اکھ مدن موہن مالویا۔ مدن موہن مالویا۔ مدن موہن مالویا۔ ژوٗرِم نفر، اِمپاٹنٹ نفر، بی این شرما۔ بی این شرما۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ چھِ گژھان کٲم، یاد تھٲوِو تۄہہِ کیٛاہ گوٚو؟ اِنڈیہِکۍ مٮ۪مبر چھِ پروٹیسٹس منٛز کیٛاہ کران؟ ریزاین کران برٹش کونسل، یَتھ منٛز مدن موہن مالویا، مظہر الحق، مدن موہن مالویا، مظہر الحق تہٕ بیٚیہِ محمد علی جناح تہٕ بیٚیہِ بی این شرما چھِ ریزاین کران، اِمپاٹنٹ ناو۔ اَمہِ پَتہٕ چھُ گاندھی جی دَپان کیٛاہ؟ گاندھی جی چھُ دَپان اَمہِ پَتہٕ 24 فروری چھُ آسان ٹایم 1919۔ یہِ چھُ دَپان أسۍ کَرو اَتھ خلاف، راولٹ ایکٹَس خلاف کیٛاہ؟ ستیاگرہ۔ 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 یَتھ منٛز گاندھی جی چھُ وَنان اَتھ، گاندھی جی، گاندھی جی کیٛاہ چھُ وَنان؟ راولٹ ایکٹَس کیٛاہ چھُ سُہ ناو وَنان؟ راولٹ ایکٹَس چھُ وَنان گاندھی جی ناو بلیک ایکٹ۔ Black act. ٹھیٖک چھا؟ Black act. اَمہِ پَتہٕ یُس یہِ راولٹ ایکٹ چھُ، وۄنۍ واپس کر چھِ نِوان یہِ برٹش گورمٮ۪نٛٹ؟ 1922 منٛز۔ اَمہِ ساتہٕ چھُ آسان لارڈ ہیڈنگ۔ لارڈ ہیڈنگ چھُ آسان اَمہِ ساتہٕ، ٹھیٖک چھا؟ ٹھیٖک چھُ۔ چلو پَکو کوسچن نمبر سیکنڈس پٮ۪ٹھ۔ ییٖژہن تھوٚو ژےٚ یاد، یہِ چھُ پوٗرٕ ایکسپلین کٔرِتھ۔ ٹھیٖک، چلو ٹھیٖک چھُ، پَکھ ژٕ کوسچن نمبر سیکنڈ۔ پَکھ سا۔ وَن سا تیٚلہِ یِمو منٛز گاندھی جی سُنٛد سُہ کُس فالوور اوس یُس پروفیشنس منٛز ٹیٖچر اوس، یعنی ایز اے ٹیٖچر اوس سُہ پروفیشن؟ سُہ اوس J B Kripalani, option number B۔ Rajendra Prasad تہِ ٲسۍ، مطلب، ٹیٖچر، مگر ایز پروفیشن ٲسۍ تِم کیٛاہ؟ پروفیشن ٲسۍ تِم لائر۔ ٹھیٖک چھا؟ پَکھ سا بیٚیِس کوسچنس پٮ۪ٹھ۔ یِمو منٛز وَن سا مہاتما گاندھی، یُس چھُ، ییٚمہِ ساتہٕ یِم چھتیس گڑھ گٔے، کر؟ 1920 منٛز، رائے پوٗر، چھتیس گڑھ، ٹھیٖک چھا؟ أمِس کُس اوس مُسلِم لیڈر سۭتۍ؟ مُسلِم لیڈر کُس اوس أمِس سۭتۍ؟ مولانا محمد علی، مولانا آزاد، مولانا رحمت علی، مولانا شوکت علی۔ أمِس ٲسۍ سۭتۍ مولانا شوکت علی۔ چلو، زٕ چیٖز وَنَے ژےٚ بہٕ ییٚتھٮ۪ن، اَکھ گٔے مُسلِم لیٖگ، بیٚیہِ گٔے خلافت موٗمٮ۪نٛٹ اَپٲری۔ تِکیٛازِ مُسلِم لیٖڈرٕچ چھِ آسان کَتھ بیٚیہِ۔ وٕچھ سا، مُسلِم لیٖگ، یعنی formation of Muslim League. Formation of Muslim League، یعنی مُسلِم لیٖگ بَنان کِتھ کٲٹھۍ چھُ تہٕ سٹارٹ کَتہِ پٮ۪ٹھ کیٛاہ چھُ گژھان۔ وٕچھ سا کیٛاہ، یُس لارڈ کرزن چھُ، لارڈ کرزن، لارڈ کرزن کیٛاہ چھُ کران؟ یہِ چھُ دَپان أسۍ کَرو partition of Bengal, partition of Bengal۔ کَتھ پٮ۪ٹھ؟ کر؟ 1905 منٛز۔ کتھ ؤریَس منٛز؟ 1905 منٛز۔ کیٛاہ چھُ کران یہِ پارٹیشن آف بنگال؟ اتھ منٛز چھِ زٕ یِوان، اکھ چھُ یِوان ویسٹ بنگال، بیٚیہِ چھُ یِوان کیٛاہ؟ East Bengal. East Bengal تہٕ ویسٹ بنگال۔ یُس ویسٹ بنگال چھُ، امِچ یۄس کیپٹل چھُ، تتھ چھِ بناوان کلکتہ۔ یۄس ییٚمِچ کیپٹل چھِ، سۄ چھِ بنان کۄس؟ ڈھاکہ۔ ٹھیٖک۔ یُس ویسٹ بنگال چھِ، امِچ میجارٹی چھِ آسان کیٛاہ؟ ہندو، یعنی میجارٹی پاپولیشن چھِ اتہِ ہندو، ییٚتِچ گٔے میجارٹی پاپولیشن مُسلِمٕز۔ یِم مُسلِم چھِ، تِم چھِ خۄش گژھان، اسہِ میلیو الگ اکھ ایریا، الگ اکھ سٹیٹ پنُن۔ وۄنۍ بوزن سٲنۍ، مطلب، یِم تہِ کینٛہہ مانگ آسن اسہِ، تِم بوزن برٹش۔ مگر یپٲرۍ چھِ کران کٲم، INC یِم لیڈر چھِ، یِم بٔڑۍ بٔڑۍ لیڈر چھِ، تِم چھِ اتھ خلاف پروٹیسٹ کران۔ ٹھیٖک چھا؟ یعنی یہِ گژھِ نہٕ گژھُن کینٛہہ۔ مُسلِم لیٖگ، یِم مُسلِم چھِ، مُسلِمٕز، مُسلِم لیٖگ نہٕ کینٛہہ، مُسلِمٕز۔ مُسلِمٕز چھِ دپان، یِم INC وٲلۍ چھِ یا یِم باقٕے یِم اتہِ پروٹیسٹ چھِ کران، یِم ہسا چھِ مُسلِمن خلاف۔ تہٕ یِمن چھُ پٮ۪وان یاد سر سید احمد، سر سید احمد۔ سر سید احمد یُس چھُ، یِہوے اوس سُہ نفر ییٚمۍ INC یَس ووٚن، یہِ ہسا چھِ ہندو پارٹی۔ ٹھیٖک چھا؟ ہندو پارٹی چھِ یہِ۔ ٹھیٖک چھا؟ دوٚیِم کتھ ؤنۍ أمۍ یہِ سر سید احمدن کیٛاہ؟ دوٚپُن، یُس برٹشٲرٕز چھِ، برٹشٲرٕز ہسا چھِ اَسہِ سپورٹر، مگر یُس یہِ INC چھُ، یِم نہ سا چھِ اَسہِ سپورٹر کینٛہہ، یِمن چھُنہٕ سون ٹھیٖک باسان کینٛہہ۔ اَمہِ پتہٕ چھِ گژھان کٲم، یِم سٲری یِم مُسلِمٕز چھِ، یِم چھِ تمام وٕچھان سر سید احمدن کیٛاہ کیٛاہ ووٚن، یِمن چھُ باسان سورُے سورُے چھُ پوٚز سر سید احمد ونان۔ ٹھیٖک چھا؟ یہِ چھِ ونان مُسلِمٕز۔ اَمہِ پتہٕ کیٛاہ چھِ گژھان کٲم، مُسلِمٕز چھِ کران Mohammedan Educational Conference, Mohammedan Educational Conference یۄس کتہِ چھِ گژھان؟ ایجوکیشنل کانفرنس یۄس کتہِ چھِ گژھان؟ ڈھاکاہس منٛز۔ کتہِ؟ ڈھاکہ۔ ڈھاکہ کر؟ 30 دسمبر، 30 دسمبر 1906۔ ٹھیٖک چھا؟ کر چھِ گژھان یہِ؟ 30 دسمبر 1906۔ اتہِ کیٛاہ چھِ گژھان اتھ کانفرنسہِ منٛز؟ وٕچھ سا، اور چھِ یِوان 3000 ڈیلیگیٹس، 3000 ڈیلیگیٹس۔ مگر سر سید احمد یُس چھُ، تٔمۍ چھُ آسان ووٚنمُت تمام ٹاپکن پٮ۪ٹھ، تمام، مطلب، یِم تہِ اتہِ ہُہ چھِ ٹاپکس، پرٛٮ۪تھ کُنہِ ٹاپکس پٮ۪ٹھ یی ڈسکس کرنہٕ، مگر ایکسیپٹ پالیٹکس۔ پالیٹکس پٮ۪ٹھ یی نہٕ کٕہٕنۍ تہِ ڈسکس کرنہٕ، پالیٹکس۔ ٹھیٖک چھا؟ یِم 3000 ڈیلیگیٹس اور واتان چھِ، تِم چھِ دپان، تمام ٹاپک یِن ڈسکس کرنہٕ، بیٚیہِ یُس یہِ پالیٹکس چھُ، ٹھیٖک چھا، یہِ پالیٹکس، اتھ پٮ۪ٹھ تہِ یی ڈسکس کرنہٕ۔ گۄڈٕنیتھ ہٹٲیِو سا بین أتھۍ پٮ۪ٹھ، یۄس بین چھِ لٲجمٕژ سر سید احمدن ییٚتہِ پالیٹکسس پٮ۪ٹھ، سۄ ہٹٲیِو۔ یۄس یہِ بین چھِ، یہِ چھِ یِوان ہٹاونہٕ بین، ٹھیٖک چھا؟ بین چھِ مۄکلان أتھۍ سۭتۍ، اَمہِ پتہٕ چھِ کران کٲم یِم، یِم مُسلِمٕز چھِ ونان، یِتھ کٲٹھۍ ہندوون چھِ پنٕنۍ اکھ پارٹی، یتھ یِم ونان چھِ INC، یہِ چھِ ونان تمہِ ساتہٕ مُسلِمٕز، ٹھیٖک چھا؟ ییٚمہِ ساتہٕ فارمیشن آف مُسلِم لیٖگ چھِ گژھان، مُسلِمٕز چھِ ونان، اسہِ تہِ گژھِ آسٕنۍ کانٛہہ پارٹی یۄس اسہِ بُتھِ سٲنۍ کتھ تھایہِ برٹشن برونٛٹھ کنٮ۪تھ، ٹھیٖک چھا؟ امہِ پتہٕ مُسلِمٕز چھِ پنٕنۍ اکھ لیٖگ بناوان، مُسلِمٕز چھِ اکھ پارٹی بناوان الگ، یتھ یِم ناو چھِ تھاوان آل انڈیا مُسلِم لیٖگ۔ یُس یہِ ناو چھُ، یہِ کُس چھُ دِوان؟ ناو چھُ دِوان یہِ نواب خواجہ سلیٖم اللہ، سلیٖم اللہ بہادر۔ یہِ چھُ دپان یِمن ناو تھاوو أسۍ اتھ party all India Muslim league. یہِ کیُتھ ناو باسیووٕ تۄہہِ؟ سٲری چھِ دپان بالکل چھُ یہِ ٹھیٖک ناو، یِہوے تھاوو۔ گوٚو یِتھ کٲٹھۍ چھِ بنان آل انڈیا مُسلِم لیٖگ۔ کتھ چھِ سمجھ کیٛاہ ووٚنُے ژےٚ مےٚ؟ گوٚو ناو کٔمۍ کوٚر، ووٚن نواب خواجہ سلیٖم اللہ بہادر۔ مُسلِم لیٖگُک، یُس مُسلِم لیٖگُک گۄڈٕنیُک پریزیڈنٹ اوس، اگر ووٚن تٔمِس کیٛاہ چھُ ناو، دٔپزٮ۪س، first president is، first president of Muslim League, of Muslim League is، گۄڈٕنیُک پریزیڈنٹ یُس چھُ، تٔمِس کیٛاہ اوس ناو؟ سر سلطان محمد شاہ، سر سلطان محمد شاہ۔ ٹھیٖک چھا؟ کَتھ چھِ صحیح۔ گوٚو گۄڈٕنیُک پریزیڈنٹ مسلم لیٖگُک کُس چھُ؟ سر سلطان محمد شاہ۔ کلیئر چھا کَتھ؟ اَمِکۍ یِم فاؤنڈرز کٕم کٕم ٲسۍ؟ Founders of Muslim League, founders of Muslim League, مسلم لیٖگٕکۍ فاؤنڈر کُس کُس اوس؟ گۄڈٕنیُک نفر نواب خواجہ سلیم اللہ، ییٚمۍ ناو دیُت، نواب خواجہ سلیم اللہ۔ کٔژ گٔے؟ گٔے اکھ۔ سیکنڈ نمبرس پٮ۪ٹھ وقار الملک، وقار الملک۔ کٔژ گٔے؟ گٔے ٹوٗ۔ ترٛیٚیمِس نمبرس پٮ۪ٹھ کُس چھُ یِوان؟ سید عامر علی، سید عامر۔ گٔے ترٛےٚ۔ ژوٗرِم خان بہادر غلام۔ چلو، یہِ اکھ تہِ تھاوٕ بہٕ أتھی لیکھِتھ۔ ژوٗرِم خان بہادر غلام، خان بہادر غلام۔ یہِ گٔے مسلم لیٖگ۔ کَتھ گٔے پوٗرٕ؟ مسلم لیٖگ کیٛاہ ٲس، کِتھ کٲٹھۍ بنے، کیٛاہ گوٚو؟ ٹھیٖک چھا؟ گوٚو فاؤنڈر کُس اوس؟ نواب خواجہ سلیم اللہ، وقار الملک، سید عامر علی، خان بہادر غلام۔ گۄڈٕنیُک پریزیڈنٹ کُس اوس؟ سلطان محمد شاہ۔ کلیئر چھا کَتھ؟ وۄنۍ بوز خلافت موومنٹ کیٛاہ گٔے۔ وٕچھ سا، خلافت موومنٹ کیٛاہ چھِ؟ دھیان تھٲیزِ یُکنَتھ ژٕ۔ اکھ اکھ پوینٹ گژھِ ژےٚ کلیئر۔ وٕچھ، خلافت موومنٹ، خلافت موومنٹ، خلافت موومنٹ۔ 28 جُلائی، یعنی 28 جُلائی 1914 منٛز چھُ فرسٹ ورلڈ وار سٹارٹ گژھان۔ فرسٹ ورلڈ وار سٹارٹ گژھان۔ ٹھیٖک چھا؟ ٹھیٖک چھُ۔ یَتھ منٛز جنگ کٕمن کٕمن چھُ چلان؟ ایلایڈ پاوٲرٕس، ایلایڈ پاوٲرٕس۔ تہٕ بیٚیہِ یِمن کُس اپوزِٹ چھُ آسان؟ Central powers, central powers. یُس ایلایڈ پاوٲرٕس چھُ، اتھ منٛز کُس کُس چھُ یِوان؟ اتھ منٛز چھُ یِوان گۄڈے برٹین۔ کٔژ گٔے؟ گٔے اکھ۔ دوٚیِم، اتھ منٛز کُس چھُ بیٛاکھ اکھ یِوان؟ فرانس۔ کٔژ گٔے؟ گٔے ٹوٗ۔ ترٛیٚیِم اِٹیلی، اِٹلی، ٹھیٖک چھا؟ ژوٗرِم جاپان، جاپان۔ پوٗنٛژِم رشیا۔ یِم چھِ کتھ منٛز یِوان؟ یِم چھِ ایلایڈ پاورس منٛز یِوان۔ یِمن کتھ خلاف چھُ جنگ؟ سینٹرل پاورس خلاف۔ سینٹرل پاورس منٛز کُس کُس چھُ؟ اکھ چھِ جرمنی، جرمنی گٔے اکھ۔ دوٚیِم اکھ، دوٚیِم چھِ بلگیریا، بلگیریا۔ ترٛیٚیِم چھُ آسٹریا ہنگری، آسٹریا ہنگری۔ ٹھیٖک چھا؟ ژوٗرِم کُس چھُ؟ Ottoman empire, Ottoman empire. Ottoman ایمپایرس چھُ آسان سلطان، ییٚمِس ونان چھِ خلیفہ۔ ٹھیٖک چھا؟ دراصل یہِ اوٹومن ایمپایر کر چھُ بنان؟ تُرکِشُک ٹرایب چھُ آسان، تُرکِش ٹرایب، تُرکِش چھُ بناوان یہِ کر؟ 1219 منٛز اوٹومن ایمپایر۔ ٹھیٖک چھا؟ تُرکِش ٹرایب۔ امہِ پتہٕ یُس یہِ اوٹومن ایمپایر چھُ آسان، اوٹومن ایمپایر، اوٹومن ایمپایرس چھُ آسان سلطان، سلطان، یِمن ونان چھِ خلیفہ، خلیفہ۔ ٹھیٖک چھا؟ خلیفہ۔ تہٕ پوٗرٕ ورلڈ چھُ یِمنٕے خلیفن، خلیفہس امہِ ساتن مسلم سپرچُول تہٕ بیٚیہِ ریلِجس لیڈر مانان۔ ٹھیٖک چھا؟ تِکیازِ یِم چھِ آسان سکسیسر آف پرافٹ محمد صلی اللہ علیہ وسلم، پرافٹ محمد۔ ٹھیٖک چھا؟ یِہُنٛد چھُ آسان یہِ صلی اللہ علیہ وسلم۔ ٹھیٖک چھا؟ یِہٕنٛدۍ چھِ آسان یِم کیٛاہ؟ سکسیسر۔ سکسیسر کٕم؟ یِمے خلیفہ۔ اَمہِ پتہٕ چھُ یُس گۄڈٕنیُک ورلڈ وار چھُ، سُہ چھُ نومبر 1918 منٛز کیٛاہ گژھان؟ اینڈ۔ گۄڈٕنیُک ورلڈ وار، یُس ژےٚ آلریڈی بوٗزُتھ، یَتھ منٛز زَن ژےٚ آلریڈی وَنیٛاوُے ژےٚ مےٚ ڈِفٮ۪نس آف اِنڈیا ایکٹ تہِ گوٚو ایکسٹینڈ۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ اَتھ منٛز ہار کٔمِس چھِ میلان تہٕ جیٖت کٔمِس چھِ میلان، یعنی زینان کُس چھُ تہٕ ہاران کُس چھُ۔ یُس الایڈ پاور چھُ، الایڈ پاور چھِ اَتھ منٛز زینان۔ گوٚو یِم چھِ زینان، گوٚو وَن۔ یِم سینٹرل پاور چھِ، سینٹرل پاورس کیٛاہ چھِ؟ یِم چھِ ہاران، یِم چھِ کران لوٗز۔ وۄنۍ چھِ کران یِم کٲم، یِم چھِ ٹرٛیٖٹی کران ساین، یعنی پیٖس ٹرٛیٖٹی ہُنٛد ٹایم چھُ واتان، یعنی پیٖس ٹرٛیٖٹی چھِ وۄنۍ یِم ساین کرٕنۍ۔ پیٖس ٹرٛیٖٹی ساین کرنُک ٹایم چھُ واتان۔ ٹھیٖک چھا؟ بالکل صحیح کتھ۔ چلو ٹھیٖک چھُ۔ یُس اوٹومن ایمپایر چھُ، أمِس سۭتۍ، یُس خلیفہ چھُ، أمِس سۭتۍ کۄس ٹرٛیٖٹی چھِ ساین یِوان کرنہٕ؟ اَمہِ پتہٕ، ون سیکنڈ، ون سیکنڈ۔ یُس اوٹومن ایمپایرس سۭتۍ، اوٹومن ایمپایر، اتھ سۭتۍ یۄس ٹرٛیٖٹی ساین آیہِ کرنہٕ، کٕمو کوٚر؟ ایلایڈ پاوٲرسن، ایلایڈ پاوٲرس۔ ٹرٛیٖٹی ہُنٛد ناو کیٛاہ اوس؟ ٹرٛیٖٹی اوس ناو ٹرٛیٖٹی آف سیورس۔ ٹرٛیٖٹی آف سیورس، یعنی اگرے یہِ اوٹومن ایمپایر چھُ، ٹھیٖک چھا، اتھ منٛز ٲسۍ تُرکِش تہِ تہٕ نان تُرکِش ایمپایر تہِ، تُرکِش، نان تُرکِش، نان تُرکِش، ٹھیٖک چھا۔ یُس نان تُرکِش ٹیریٹریز چھُ، اتھ منٛز اوس یِوان کُس کُس؟ اکھ اوس اتھ منٛز یِوان فلسطیٖن، فلسطیٖن۔ کٔژ گٔے؟ اکھ۔ دوٚیِم سیٖریا، ٹھیٖک چھا؟ ترٛیٚیِم لیبنان، لیبنان۔ ژوٗرِم عراق، عراق۔ پوٗنٛژِم ایجپٹ، ایجپٹ۔ ٹھیٖک چھا؟ اگرے الایڈ پاوٲرس ییٚمِس اوٹومن ایمپایرس سۭتۍ، اوٹومن ایمپایرس سۭتۍ ٹرٛیٖٹی آف سیورس ساین چھُ کران، یُس یہِ نان تُرکِش ٹیریٹریز چھُ، یِمن پٮ۪ٹھ مۄکلہِ ہولڈ کُہُنٛد؟ سُلطان سُنٛد، یعنی خلیفہ سُنٛد، یُس کتیُک چھُ؟ اوٹومن ایمپایرس سُنٛد۔ اتھ یِمن جگہن پٮ۪ٹھ ٲسۍ اسلامک ہولی پلیسز تہِ، اسلامک ہولی پلیسز، ہولی پلیسز یِمن جگہن پٮ۪ٹھ، ٹھیٖک چھا؟ پوٗرٕ ورلڈس منٛز آو اتھ خلاف پُلٹِکل پارٹی بنے پوٗرٕ ورلڈس منٛز۔ انڈیاہس منٛز کیٛاہ گوٚو؟ انڈیاہس منٛز زٕ بارٕنۍ، انڈیاہس منٛز اکھ محمد علی، محمد علی، بیٚیہِ دوٚیِم اکھ شوکت علی۔ یِہوے اوس سُہ نفر یُس گاندھی جی یس چھتیس گڑھس منٛز سۭتۍ گٔے 1920س منٛز۔ گوٚو یُس یہِ شوکت علی چھُ، یہِ بیٚیہِ محمد علی، یِم چھِ 1919س منٛز کیٛاہ بناوان؟ آل انڈیا خلافت کمیٹی، آل انڈیا خلافت کمیٹی، خلافت کمیٹی، یتھ منٛز یِم کیٛاہ چھِ کران؟ یتھ منٛز یِم گۄڈٕنِکۍ پریزیڈنٹ کٔمِس چھِ بناوان؟ گاندھی جی یس۔ فرسٹ پریزیڈنٹ، فرسٹ پریزیڈنٹ چھِ یِم کٔمِس بناوان؟ گاندھی جی۔ ٹھیٖک چھا؟ امہِ پتہٕ چھِ یوٗت کرنہٕ باوجوٗد ییٚلہِ یِم آل انڈیا خلافت کمیٹی چھِ بناوان، یتھ منٛز برٹین تہِ چھُ آسان، یعنی برٹش تہِ چھِ آسان، یِم چھِ کران کٲم، انڈیہٕکۍ یِم تہِ مُسلمان چھِ آسان، یِم چھِ بایکاٹ کران فارین گُڈس، فارین یِم تہِ چیٖز، یُس تہِ برٹشُک چیٖز چھُ بایکاٹ کران۔ تمہِ باوجوٗد تہِ چھُ پتہٕ یِوان ٹریٹی آف سیورس ساین کرنہٕ، ٹھیٖک چھا؟ یتھ منٛز نان تُرکِش یِم ٹیریٹریز چھِ، تِم چھِ الگ گژھان۔ یہِ ٲس مُسلِم لیٖگٕچ تہٕ بیٚیہِ خلافت کمیٹی ہٕنٛز تھوڑا انفارمیشن چانہِ خٲطرٕ امپارٹنٹ۔ کتھ چھےٚ سمجھ یِوان؟ تُل سا، یہِ گوٚو یتھ لیکچرس منٛز یوٗتاہ ہن۔ اگر سمجھ چھِ یِوان، چینل تھٲیزِ سبسکرایب کٔرِتھ۔ فردر ماڈرن ہسٹری ہٕنٛدۍ لیکچر اگر اپڈیٹ آسن، مطلب ضروٗرت آسن، مطلب اگر ژےٚ سمجھ چھِ یِوان ماڈرن ہسٹری مےٚ نِش، تیٚلہِ انہٕ بہٕ امہِ کھۄتہٕ بٔڑۍ بٔڑۍ لیکچر، تاکہِ ماڈرن ہسٹری تہِ دِمے ژےٚ بہٕ کلیئر کٔرِتھ۔ ٹھیٖک چھا؟ باقٕے اگر سمجھ چھِ یِوان، چینل تھٲیزِ سبسکرایب کٔرِتھ۔